وۄنۍ چھِو حظ تُہۍ لفظہٕ باپتھ تیار؟ وٕچھِو، تُہۍ یوٗت ہیٚکِو تیوٗت ٲسِو، مگر مےٚ پٮ۪ٹھ ٲسِتھ، مگر أسۍ سارنٕے چھِ زندگی منٛز اکھ نتہٕ اکھ پریشٲنی۔ بہٕ چھَس یقیٖنی بناوُن یژھان زِ یہِ سمجھو سٲری۔ مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ اَسہِ منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ تَتھ خاص مغربی تہذیٖبَس منٛز چھِ سانہِ زندگی منٛز اکھ نتہٕ اکھ پریشٲنی۔ أسۍ چھِنہٕ یہِ سمجھِتھ ہٮ۪کان۔ مگر میانہِ خیال چھُ خۄداے یہِ آسان وٕچھان، کیازکہِ سُہ چھُ وٕچھان آسان سون رویہِ۔ یہِ چھُ آسان ہمیشہِ ضروٗر سٲنِس ہوٹلہٕ کِس دروازس پٮ۪ٹھ لیٖکھِتھ، تہٕ سُہ چھُ ٹھیٖک۔ مگر ییٚلہِ یہِ ہدایت سٲنِس دروازس پٮ۪ٹھ لٲگِتھ چھِ آسان، تہٕ اَمیُک مطلب چھُ زِ تُہۍ ہیٚکِو نہٕ اندر یِتھ۔ مےٚ مہٕ کٔرِو پریشان، دروازس مہٕ کٔرِو ٹاسراے، دروازٕچ گھنٹی مہٕ بجٲیِو، شور مہٕ کٔرِو۔ أسۍ چھِنہٕ یژھان تۄہہِ پننِس کمرس منٛز وٕچھُن۔ ہوٹلہٕ کِس دروازس پٮ۪ٹھ یہِ ہدایت آسٕنۍ چھِ اکھ کتھ۔ أسۍ چھِ دوٚیمٮ۪ن مُتعلق ہیٚچھناوان، أسۍ چھِ اکھ أکِس مُخٲلِف آسان۔ تہٕ خۄد غرض ٲسِتھ کِس ہٮ۪کو أسۍ خۄش روٗزِتھ تہٕ تۄہہِ کِتھ پٲٹھۍ میلہِ أنٛدرِم تسکیٖن؟ ییٚلہِ تُہۍ زندگی منٛز یہِ چیٖز چھِو تھاوان تہٕ پنُن پان چھِو خۄداے سٕنٛدِ باپتھ میسر تھاوُن شروٗع کران، باضٲبطہٕ طور تُہۍ کیٛازِ چھِو نہٕ یہِ کوٗشِش کران؟ صُبحٲے دُعا کرنہٕ وِزِ بہٕ ہٮ۪کو ناوُن تۄہہِ دُعا کرنُن اکھ نوٚو طریٖقہٕ ہیٚچھناوو۔ تُہۍ کیٛازِ چھِو نہٕ دُعا کرنہٕ وِزِ یِتھ پٲٹھۍ کران؟ امہِ بجایہِ خۄدایس روزِ یہِ ونُن ٹھیٖک زِ تُہۍ کیٛاہ چھِو یژھان پننہِ خٲطرٕ یہِ کرناوُن یژھان۔ سُہ چھُنہٕ کانٛہہ مسلہٕ، سُہ چھُ ونان، پننہِ فریاد أنِو مےٚ نِش، مگر بہٕ چھُس یژھان زِ تُہۍ جُڑِو مےٚ تتھ منٛز کینٛہہ۔ تہٕ خۄداے، بہٕ کیٛاہ ہٮ۪کہٕ آز کٔرِتھ؟ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ کیٛاہ تُہۍ کٔرِو پرٛٮ۪تھ دۄہ یہِ دُعا کرٕنۍ شروٗع، خۄداے، بہٕ کیٛاہ ہٮ۪کہٕ تُہنٛدِ خٲطرٕ کٔرِتھ؟ کیٛازِکہِ مےٚ چھُ یہِ یقیٖن، کیٛاہ تام چھُ، ییٚمہِ خٲطرٕ خۄداے تۄہہِ استعمال چھُ یژھان کرُن۔ خۄداے یوٚدوَے تۄہہِ تَس ہی کرنہٕ خٲطرٕ تُہُنٛد استعمال کرُن پسنٛد کرِ، تہٕ یوٚدوَے تُہۍ تَس ہی کرنہٕ خٲطرٕ تیار ٲسِو۔ اَوٕ کِنۍ چھُ میون موضوع لوٗکا 10:33۔ خۄداے، آز یہِ لفظ خٲطرٕ چھِ أسۍ شُکریہ کران تہٕ سٲنۍ دُعا چھِ یہِ زِ لوٗکن ہٕنٛز زندگی کر مُتٲثِر۔ بہٕ چھَس یژھان لوٗکھ گژھن صرف بوزنہٕ ییٚتہِ، عمل تہِ کرٕنۍ۔ آمیٖن۔ بایبلس منٛز چھِ عیسیٰ سٕنٛدۍ دٔسۍ سٮ۪ٹھاہ کہانی یِژھ یِم نہٕ عام چھِ۔ تۄہہِ چھُ باسان زِ أسۍ یِم یِژھِ لٹہِ پرو تہٕ أسۍ ہٮ۪کو پرٛٮ۪تھ لٹہِ یِمو نِش کینٛہہ علم بیٚیہِ حٲصِل کٔرِتھ۔ لیٖکھِتھ چھُ، کینٛہہ ہوشیار لوٗکھ چھِ عیسیٰ ہس پرٛژھان زِ تٔمۍ سٕنٛدۍ کم حُکم ٲسۍ اہم۔ تٔمۍ دیُت جواب زِ ژٕ گژھکھ پوٗرٕ من سان تہٕ پننہِ پوٗرٕ قوتہٕ سان تہٕ پننہِ سانہِ عقلہِ سان خۄدایس لول برُن۔ تُہۍ سوٗنٛچِو زِ اتھ کیٛاہ مطلب چھُ؟ تہٕ پننِس ہمسایس سۭتۍ کر برابر محبت، تہٕ یِم ترٛیٚشوٕنی چھِ اہم سٮ۪ٹھاہ۔ خۄدایس سۭتۍ تیُتھ رِشتہٕ، تۄہہِ پننِس پانس سۭتۍ رِشتہٕ، تہٕ تۄہہِ پننِس ہمسایس سۭتۍ تعلقات۔ ییٚلہِ بہٕ ونان چھَس زِ خۄد غرض مہٕ بٔنِو، تہٕ بہٕ چھَس نہٕ یہِ ونان زِ پانس نِش پننِس سۭتۍ مہٕ کٔرِو محبت، بہٕ چھَس نہٕ یہِ ونان زِ پننہِ پانٕچ قدر مہٕ کٔرِو۔ بہٕ چھَس یہِ ونان زِ فقط پننِو خۄدایس یوت مہٕ زُوِو۔ ییٚلہِ زن تُہۍ پننہِ دُنیاہُک مرکز چھِو آسان تہٕ سونٛچان چھِو زِ اَسہِ پَزِ بیٛاکھ تہِ تِہنٛزِ زندگی منٛز سٮ۪ٹھاہ اہم زانُن۔ تٔمۍ ووٚن تس زِ ژےٚ دیُتُتھ جواب، یہِ کر وۄنۍ وٕچھ، یہِ چھُ ٹھیٖک۔ تٔمۍ اِنسانن ووٚن، بہٕ چھُس زانان ژےٚ ووٚنُتھ تہِ چھُ ساروی کھۄتہٕ اہم، ژٕ ورتاو پوٗرٕ من سان تہٕ پوٗرٕ قوت تہٕ عقلہِ سان خۄدایہِ سۭتۍ لول۔ پٔزۍ پٲٹھۍ، تہٕ ژٕ چھُکھ روز زِندٕ خۄداے سٕنٛدِ دربارس منٛز عملی طور ٲخرس تام دۄیہِ خٲر سان زِندٕ لطف تُلان۔ تہٕ ژٕ روز ٲخرس تام زندگی ہُنٛد لطف تُلان ہمیشہٕ۔ پٔزۍ پٲٹھۍ ووٚننس، دربارس منٛز روز۔ تسُنٛد ونُن اوس، یوٚدوَے تۄہہِ پنٕنۍ زندگی بہتر بناوٕنۍ چھَو، کیٛاہ کٲنٛسہِ انداز زِ تِمن چھُ پنٕنۍ زندگی بہتر بناوٕنۍ؟ کیٛاہ تۄہہِ چھِو ونان، وو، بہٕ چھُس یژھان زِ میانہِ زندگی ہُنٛد معیار گوٚژھ أمۍ سٕنٛدِ کھۄتہٕ بہتر آسُن؟ پتہٕ چھُ ننان زِ ژےٚ یِتھ پٲٹھۍ حٲصِل کٔرِ سۄ بہتر زندگی، ییٚمِچ ژےٚ تلاش چھے خۄداے سۭتۍ برٛونٛہمہِ کھۄتہٕ زیادٕ لول ورتٲوِتھ، پانس مسیحس منٛز پرزنٲوِتھ تہٕ خۄداے سُنٛد اولاد زٲنِتھ، پانس قادر کٔرِتھ، فضوٗل طور غٲر محفوٗظی خوف نِش نجات پرٛٮ۪تھ۔ خۄدایس اوس تمہِ ساتہٕ ژےٚ مُتعلق سورُے معلوٗم، ییٚلہِ زن تٔمۍ پانس سۭتۍ ژےٚ رِشتہٕ خٲطرٕ بُلوونکھ۔ سُہ اوس نہٕ حٲران گژھان۔ پٔزۍ پٲٹھۍ ہمسایہِ سۭتۍ ورتٲوِو لول۔ مگر سُہ اوس پانس مُچھِ ؤچھِتھ عیسیٰ ہس پرٛژھُن یژھان، تہٕ میون ہمسایہِ کُس چھُ؟ مےٚ چھَنہٕ کینٛژن لُکن مدد کرنس منٛز کانٛہہ پریشٲنی، مگر تُہۍ کس چھِو میانہِ دٔسۍ مدد کرُن یژھان؟ عیسیٰ ہن دیُت نہٕ جواب۔ باسان چھُ، سُہ اوس ونان، اچھا، ژٕ سمجھکھ نہٕ یہِ سہل سہل، رٹ بوز۔ اکھ انسان یُس اوس یروشلم پٮ۪ٹھ یور گژھان، سُہ آو ڈاکوٗ رٹنہٕ تہٕ کٔڑہس پلو تہٕ لٲرِتھ کوٚرہس اڑموٚر تہٕ ترٛووُکھ ژٔلۍ۔ تہٕ سپُد یہِ زِ اکھ پادٕر، سٲری ؤنِو اکھ مذہبی انسان، زِ تمہِ وتہِ اوس اکھ پادٕر پکان، مگر تس وٕچھِتھ زِ تٔمۍ ووٚن پادٕر زِ پکان اوس، مگر تس وٕچھِتھ یہِ کِژھ تژھ ٲس نہٕ زِ تٔمۍ کیٛاہ اوس نہٕ تس شخص وٕچھمُت، مگر سُہ درٛاو بُتھ پھیٖرِتھ۔ تٔمۍ شخصن وٕچھ سُہ تہٕ توٚر سڑکہِ اپور، یُتھ زن سُہ پیٚیہِ ہے تس نزدیٖک گٔژھِتھ وٕچھُن زِ کیٛاہ سپُد۔ عام طریٖقہٕ بیٛاکھ اکھ مذہبی انسان لیوی آو تس جایہِ، سُہ درٛاو تس بُتھ پھِرِتھ۔ تہٕ مےٚ گژھِ ہے نہٕ بالکل حٲرٲنی یہِ۔ پٔزۍ پٲٹھۍ، یوٚدوَے مےٚ گٔے حٲرٲنی، یوٚدوَے تِم چرچس ٲسۍ نہٕ گژھان، تِم ٲسۍ شاید اَوٕ کِنۍ جلدی منٛز زِ تِمن اوس نہٕ کٲنٛسہِ سۭتۍ لول ورتاونہٕ خٲطرٕ وقت۔ تِم ٲسۍ چرچ گٔژھِتھ لولس مُتعلق بیٛاکھ کتھ بوزُن یژھان۔ زان دِیِو زِ تُہۍ آیوٕ تہٕ تُہۍ سمجھِو یہِ سانہِ خٲطرٕ سہل میلُن تہٕ اتھ مُتعلق اصوٗل ونُن، لوٗکن لولس مُتعلق دُعا کرنہٕ باپتھ۔ بہترین بٲتھ لیکھُن چھُ آسان آز کل۔ زِ محبتس مُتعلق گۄڈٕ سٮ۪ٹھاہ بٲتھ لیکھٕنۍ آمٕتۍ، یوٚدوَے دُنیاہُک پرٛٮ۪تھ کانٛہہ مسیحی پرٛٮ۪تھ دۄہ تِژھ کٲم کرِ ہے، یۄس کھٔر چھلٕنۍ چھِ کامہِ منٛز شٲمِل چھُ، یوٚدوَے پرٛٮ۪تھ شخص دُنیا کِس پننِس پرٛٮ۪تھ لۄکٹِس حصس منٛز برونٛہہ پکہِ، چاہے سُہ کُنہِ جایہِ تہِ ٲسۍتن، پننِس علاقس منٛز، پننِس سکوٗلس منٛز، پٔزۍ پٲٹھۍ، پننِس علاقس منٛز، پننِس سکوٗلس منٛز، پننِس کاربارس منٛز یا دفترس منٛز تہِ تِتھ پٲٹھۍ گژھِ زن چھُ خۄداے سُنٛد اکھ مُلٲزِم۔ خۄداے، بس بہٕ چھُس چون سٹاف وۄنۍ۔ تہٕ وَنہِ ہے، بہٕ چھُس چون سٹاف، از کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ مےٚ وَن تہٕ خۄداے، مہربٲنی کٔرِتھ ہاو تہٕ مےٚ از کانٛہہ وَتھ۔ تہٕ یۄس بہٕ مدد ہٮ۪کہٕ کٔرِتھ، کیٛازِکہِ بہٕ چھُس نہٕ یژھان زِ أزیُک دۄہ گُزارٕ فقط پننہِ خٲطرٕ یوت، بہٕ گُزارٕ پنُن یہِ دۄہ از پننی یوت خٲطرٕ، بہٕ چھُس نہٕ یژھان۔ برونٛہہ کُن ہٮ۪کہٕ نہٕ بہٕ یہِ کٔرِتھ۔ بہٕ کرٕ یہِ وننٕچ ہمت زِ دُنیا آسہِ تِتھیو مسیحو سۭتۍ بٔرِتھ زِ أسۍ وٕچھو پوٗرٕ بدلاو اخلاقس تہٕ طاقتس منٛز۔ یِمن لوٗکن مسیح سٕنٛز ضروٗرت چھِ، تِمن کرِ نہٕ کانٛہہ تسلیٖم، کانٛہہ ٹی وی پروگرام وٕچھِتھ یا چرچ گٔژھِتھ۔ زیادٕ تر لوٗکھ یِمن مسیح سٕنٛز ضروٗرت چھِ، تِمن چھُ تُہُنٛد دُنیا کِس أکِس لۄکٹِس کوٗنس منٛز۔ أسۍ مانو کینٛژٕ کال خٲطرٕ زِ تِم دۄشوے ٲسۍ چرچ گژھان، تِمن اوس نہٕ وقت۔ پٔزۍ پٲٹھۍ، أسۍ ٲسۍ ونان، تِم ٲسۍ چرچ گژھان، تِمن اوس نہٕ وقت، تِمن اوس نہٕ کٲنٛسہِ لول برناونس سۭتۍ وقت، مگر اکھ سامری مسٲفر اوس، یس خٲطرٕ پادر تہٕ لیوی سُنٛد رویہ ٹھیٖک اوس نہٕ، ویسے چھِنہٕ تِم مسیحی۔ اَسہِ پاک آسان، پٔزۍ پٲٹھۍ۔ سُہ آو تہٕ ووٚننس، تس وٕچھِتھ ٲس رحم۔ پٔزۍ پٲٹھۍ وٕچھُن تس کُن تہٕ ٲس سٮ۪ٹھاہ رحم تس کُن وٕچھِتھ۔ دُعا کٔرِو زِ تُہنٛدٮ۪ن چیٖزن کُن گژھِ نہٕ زوٚن، دُعا کٔرِو زِ أسۍ وٕچھو زِ أسۍ أنٛدۍ پٔکۍ کیٛاہ چھُ سپدان۔ بایبل ییٚلہِ أسۍ وٕچھنہٕ خٲطرٕ چھُ دُعا کرنہٕ خٲطرٕ ونان، أسۍ کرو فضوٗل کتھ تہٕ وٕچھِتھ کڑو۔ مسیح کٮ۪ن گِرجہِ گرن منٛز چھِنہٕ کٔمی نظر تھاون والٮ۪ن ہٕنٛز وٕچھِتھ دُعا کرنس مُتعلق کیٛاہ چھُ تُہُنٛد خیال؟ تہٕ بہٕ چھَس ونان یژھان زِ 2 ؤری پتہٕ اوس خۄدایَن مےٚ ووٚنمُت، آیندٕ ؤنۍ زِ نہٕ مےٚ کٲنٛسہِ کرنہٕ باپتھ کینٛہہ۔ یہِ زن ژٕ آسٲنی سان پانس خٲطرٕ ہٮ۪ککھ کٔرِتھ، مثلاً، خۄداے مہربٲنی کٔرِتھ دیُناو شیلا بیٚنہِ اکھ نوٚو تٔکیہِ۔ بِلکُل نوٚو خیال چھُ۔ مےٚ اوس نہٕ زانٛہہ یہِ سوٗنٛچمُت۔ أسۍ چھِ پرٛٮ۪تھ ساتہٕ کٲنٛسہِ بے عزتی کرنہٕ خٲطرٕ دُعا کران۔ یاد تھٲیِو، یوٚدوَے تُہۍ ہیٚکِو نہٕ پانہٕ تہِ کٔرِتھ، تہٕ ہٮ۪مت کٔرِو، ژھٲنٛڈِو دۄہ دُکھی مسیح، تِمن کٔرِو تکلیف نِش نجات دِوناونہٕ خٲطرٕ مدد۔ تِمن دۄہے پانس مُتعلق سونٛچنہٕ علاوٕ دِیِو کینٛہہ کرنہٕ۔ مگر تتہِ آو سامری مُسافِر تہٕ تس وٕچھِتھ کھیوٚون ترس خۄداے اسہِ پٮ۪ٹھ تہِ یِنہٕ تہٕ آر تس نِش یِتھ لوگُن تس زخمن مرہم تہٕ گنٛڈنس پٔٹ تہٕ پننِس گُرِس پٮ۪ٹھ بیہنووُن۔ یہِ ٲس سٮ۪ٹھاہ مُشکِل کٲم، سٮ۪ٹھاہ مُشکِل کٲم ٲس یہِ أکِس بٔڑِس اِنسان سٕنٛز گُرِس کھارنس مُشکِل کٲم۔ سارے پٔزۍ پٲٹھۍ ٲس مُشکِل کٲم یہِ۔ سُہ اوس بڑٕ بوٚڑ اِنسان، تٔمۍ کھور سُہ گُرِس۔ سراے منٛز نِتھ کٔرٕن تس خدمت۔ بہٕ ونو تۄہہِ زِ سُہ سامری اوس کُن گژھان، سُہ اوس نہٕ مٹر گشتی کران کران کٲنٛسہِ شخصس نالہِ منٛز پٮ۪تھ ژھانٛڈان۔ سُہ تہِ اوس لیوی پادری سٕنٛدۍ پٲٹھۍ کوٚت تام گژھان، مگر تتہِ وُچھ تٔمۍ کیٛاہ تام یہِ تٔمۍ وُچھمُت اوس۔ تٔمۍ کوٚر سُہ پننِس گُرِس پٮ۪ٹھ تہٕ نیوٗن أکِس سراے منٛز۔ تٔمۍ کوٚر تٔمِس خدمت، پتہٕ اوس تس گژھُن تہٕ کوٚرُن تی۔ یہِ سُہ کرنہِ اوس آمُت۔ دوٚیمہِ دۄہ کٔڑِن تٔمۍ 2 دینار تہٕ دِتِن رٲچھدارس تہٕ ووٚننس، "أمۍ سٕنٛز کٔرۍ زِ خدمت، یہِ چھُ میون خۄش کران۔ خرچ کانٛہہ حد کرِ نہٕ تَمہِ تام، تہٕ بیٚیہِ تہِ کانٛہہ لگہِ، سُہ دِمہٕ باپتھ یِمہٕ بہٕ۔" تٔمۍ ووٚننس، "ژٕ لٲگۍ زِ نہٕ کینٛہہ، بہٕ یِمہٕ بیٚیہِ واپس، بیٚیہِ تہِ پونٛسہٕ لگی، بہٕ دِمے سُہ پونٛسہٕ ژےٚ بیٚیہِ تہِ، بہٕ یِمہٕ بیٚیہِ واپس، مگر أمِس کٔرۍ زِ ژٕ خدمت، یہِ چھُ مےٚ خۄش کران۔" اسہِ سارنٕے چھُ کانٛہہ حد۔ أسۍ چھِ چرچس منٛز خٲرات کران تہٕ پتہٕ پرٛٮ۪تھ ساتہٕ تِتھِس کُنہِ جلسس منٛز یِتھ أسۍ چھِ 50، 100 یا 200 رۄپیہِ دِوان، کیٛازِکہِ یہِ چھُ سانہِ خٲطرٕ ہُریمان خرچہٕ آسان۔ أسۍ چھِ پننٮ۪ن خیالاتن مُتعلق سٮ۪ٹھاہ کنجوٗس آسان۔ اسہِ پزِ خۄدایس نِش کھُلہٕ پٲٹھۍ زانُن زِ سُہ کیٛاہ چھُ سانہِ دٔسۍ کرناوُن یژھان۔ اتھ کتھِ چھُ کم واسطہٕ تہٕ نیازس سۭتۍ یُس چرچس منٛز کھاران چھِ، دراصل چھُنہٕ اتھ سۭتۍ کانٛہہ واٹھ، بلکہِ چھُ یتھ سۭتۍ زِ تُہۍ کِتھ چھِو زندگی زُوان۔ میٲنۍ کِنۍ کم کاس خٲرات تۄہہِ چرچس منٛز دِوان چھِو، یِم پٲغام أسۍ بوزان چھِ، تِم چھِ فقط خۄدایس اسہِ تام واتناوان زِ سُہ کِتھ پٲٹھۍ سانہِ زُونٕچ وۄمید تھاوان۔ دِنُک تعلق چھُ گِرجہِ گرس منٛز نیاز کھارنہٕ کھۄتہٕ سٮ۪ٹھاہ زیادٕ، بلکہِ چھُ اتھ سۭتۍ زِ تُہۍ کِتھ پٲٹھۍ زُوِو زندگی، تۄہہِ پزِ زُوُن دِنہٕ خٲطرٕ۔ مےٚ چھِ ساری کہانی خۄش کران۔ مُقدس کِتاب 16:9 مُطٲبِق اِنسان چھُ منس منٛز پننہِ وتہِ مُتعلق سونٛچان، مگر یہوہ چھُ تس ٹھہراوان۔ مےٚ ٲس اکھ تختی وٕچھمٕژ۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ خۄداے چھُ سانٮ۪ن کھۄرن پکنٕچ وَتھ ہاوان تہٕ بھروسہٕ تہِ ییٚلہِ أسۍ سونٛچان زِ أسۍ چھِ غلط، خۄداے چھُ دراصل اَسہِ صحیح جایہِ واتناوان۔ بہٕ کیٛاہ چھُس ییٚتہِ کران؟ مےٚ چھُنہٕ یقیٖن یِوان زِ یہِ چھا سپُدمُت۔ یہِ کیٛاہ گوٚو؟ عیسیٰ اوس شیطٲنی رُکاوٹن تہٕ قۄدرٔتی رُکاوٹن منٛز فرق زانان۔ باسان چھُ، لوٗکھ چھِ زندگی منٛز پتھ برٛونٛہہ آسان تہٕ بعضے چھِنہٕ توازن سمجھِتھ ہٮ۪کان۔ میانہِ دُعا وِزِ گژھِ نہٕ کانٛہہ مےٚ گانگل کرُن، یا تمہِ ساتہٕ صُبحس بہٕ خۄدایس سۭتۍ وقت چھَس گُزاران، بشرطیکہ کانٛہہ اہم کٲم آسہِ نہٕ، یہِ تہِ چھُنہٕ آسان کھسہِ شرارت، مگر مےٚ چھِنہٕ امہِ وِزِ گانگل پسند، کیازِکہِ مےٚ اوس ؤری وادٕ برونٛہہ ہیوٚچھمُت زِ یوٚدوَے بہٕ خۄدایس سۭتۍ وقت گُزارٕ نہٕ تہٕ مےٚ چھُنہٕ دۄہ ٹھیٖک نیران، تہٕ یہِ چھُنہٕ ٹھیٖک زِ کانٛہہ تہِ پرٛچارک کرِ بُرٕ ورتاو۔ پٔزۍ پٲٹھۍ کرِ نہٕ بُرٕ ورتاو، یہِ چھُنہٕ ٹھیٖک۔ آمیٖن۔ مےٚ چھُ سٮ۪ٹھاہ سۄ مدد ضروٗرت۔ تہٕ بہٕ ہٮ۪کہٕ نہٕ پننِس بلبوتس پٮ۪ٹھ یہِ کٔرِتھ۔ بہٕ چھَس ٹھیٖک پٲٹھۍ زانان زِ تُہنٛدِ ورٲے چھَس نہٕ بہٕ کِہیٖنۍ۔ یوٚدوَے تُہۍ مےٚ اَتھٕ روٚٹ کٔرِو نہٕ، تہٕ آز کَرٕ نہٕ بہٕ کِہیٖنۍ صحیح۔ مےٚ چھُ یاد، ییٚلہِ مےٚ ہیوٚت یہِ سمجھُن زِ میانہِ خٲطرٕ چھُ خۄدایَس سۭتۍ وقت گُزارُن سٮ۪ٹھاہ ضروٗری، تہٕ میانیو شُریو ٲس گرس منٛز آسان پریشٲنی گژھان۔ کیٛاہ ژٕ ہٮ۪ککھ نہٕ یہِ صُبحس تَمہِ کمرس منٛز نٮ۪بر نیٖرِتھ؟ کیٛاہ ژٕ ہٮ۪ککھ نہٕ أمِس سانہِ خٲطرٕ ناشتہٕ بنٲوِتھ؟ مےٚ ووٚنمکھ، وٕچھِو، تُہۍ سٲری چھِو جوان، تُہۍ ہیٚکِو ناشتہٕ پلیٹس منٛز ہٮ۪تھ کھٮ۪تھ، تہٕ یوٚدوَے عقلہِ ٲسِو نہٕ، تہٕ مےٚ ہیٚکِو کمرس منٛز سوٗزِتھ۔ تہٕ یہِ چھُ اکھ اکھ چیٖز یتھ منٛز تۄہہِ پزِ نہٕ لُکن کانٛہہ رُکاوٹ اَنٕنۍ۔ تۄہہِ چھُ خۄدایس سۭتۍ ضروٗر وقت گُزارُن، کیازکہِ تُہۍ روٗزِو نہٕ بیٚیہِ کانٛہہ کٲم کرنس لایق۔ یوٚدوَے أسۍ تہِ کرو نہٕ، تیٚلہِ چھُ اَسہِ دۄہس کوٗتٕے گژھُن خۄدایس روزُن۔ اکھ منصوٗبہٕ گژھِ آسُن تہٕ تتھ پٮ۪ٹھ چھِ کٲم کرٕنۍ، بشرطیکہِ کہِ خۄداے انہِ نہٕ تتھ منصوٗبس منٛز کانٛہہ خلل۔ تُہۍ یوٗت وقت امہِ خٲطرٕ لگٲیِو، یہِ تُہۍ کرنہٕ باپتھ ؤنِو، تیوٗت وقت دِیہِ سُہ تۄہہِ واپس تہٕ باقٕے کرِ سٲرسٕے آسان، یا سوزِ کٲنٛسہِ تۄہہِ اتھٕ روٚٹ کرنہٕ باپتھ، ہمیشہٕ سوزِوٕ اتھٕ روٚٹ کرنہٕ باپتھ کٲنٛسہِ نتہٕ کٲنٛسہِ۔ تِتھۍ سٮ۪ٹھاہ طریٖقہٕ چھِ یہِ کرنہٕ باپتھ۔ مےٚ چھُ پٔزۍ پٲٹھۍ خاندار سٮ۪ٹھاہ شاندار لوٗکن سۭتۍ کیٛاہ کرنس منٛز یا تِتھ دلچسپی ہاونس منٛز یتھ منٛز نہٕ لوٗکھ ولنہٕ یِن۔ میانہِ کِنۍ چھُ اکھ طریٖقہٕ مہمان نوٲزی ہُنٛد آسان۔ پردیسی تہٕ شاید تِمن لوٗکن یِم زن پانس رژھ کھنٛڈ الگ آسان محسوٗس کران۔ کیٛاہ سپدِ یوٚدوَے چرچہِ گٔژھِتھ، ییٚلہِ زن تۄہہِ ترٛٮ۪ن دوستن ہٕنٛدِ گرٕ آسہِ گژھُن؟ کیٛاہ سپدِ یوٚدوَے، تُہۍ ؤنِو؟ تُہۍ ؤنِو تیٚلہِ، "خۄدایا، مےٚ ہٲوِن یُس نوٚو آسہِ، مےٚ ہٲوِن کانٛہہ یُس کُنُے زوٚن آسہِ، کانٛہہ یُس دُکھی آسہِ۔" تِمن نِش گٔژھِتھ، تِمن پانس نِش أنِتھ تہٕ تِمن پنٕنۍ ترٛےٚ دوستن سۭتۍ بیٚہنہٕ خٲطرٕ وننس مُتعلق کیٛاہ چھُو تۄہہِ خیال یِوان؟ أسۍ چھِنہٕ وُنہِ یہِ کران، أسۍ چھِ ونان، بہٕ چھُس چرچ گژھان، مےٚ مہٕ کٔرِو پریشان۔ بہٕ چھَس پننہِ سیٖٹہِ پٮ۪ٹھ بِہُن یژھان تہٕ جان روزِ۔ میانہِ سیٖٹہِ پٮ۪ٹھ آسہِ نہٕ کانٛہہ بِہِتھ پٔزۍ پٲٹھۍ، کیازکہِ بہٕ چھَس ٲخری بار ترٛیٚیِمہِ لٲنہِ منٛز بیٚہان تہٕ سٲری زانان زِ زبر گٔے یہِ چھِ میٲنۍ سیٖٹ۔ وٕچھِو، مےٚ سۭتۍ مہٕ ژُیِو، بہٕ چھَس اکھ مسیحی۔ ہیلیلویا۔ ہیلیلویا۔ اچھا، بیٛاکھ اکھ بہتریٖن آیت یۄس مےٚ سٮ۪ٹھاہ پسنٛد چھِ، مُقدس کِتاب 10:38۔ وۄنۍ تُہۍ وٕچھِو کِتھ پٲٹھۍ کوٚر خۄدایَن ناظرت کِس عیسیٰ ہس مرہم اکہِ پاک روحُک۔ سُہ روٗد پرٛٮ۪تھ کٲنٛسہِ رٕژر کران تہٕ شیطانس دٔسۍ سوٗزِن ٹھیٖک کرنہِ۔ أسۍ چھِ سٲری پھوران آسان۔ تُہۍ چھِو پرٛٮ۪تھ دۄہ گرِ نٮ۪بر گژھان تہٕ تُہۍ چھِو پھیران روزان منسٹری منٛز۔ تُہۍ چھِو سٲری گرِ نیران۔ تہٕ گرِ منٛز نیرِتھ نٮ۪بر چھِو تُہۍ پھیران روزان منسٹری منٛز ہمیشہٕ۔ تۄہہِ منٛز کۭتیاہ چھِ یہِ سمجھان؟ میون مطلب چھُ، راتھ کیٛاہ کریو تۄہہِ؟ بہٕ ٲسٕس پوٗرٕ دُکانَس پٮ۪ٹھ گٔمٕژ، بہٕ ٲسٕس لانڈری گٔمٕژ، بہٕ ٲسٕس أکِس شاپنگ مالَس منٛز گٔمٕژ، بہٕ گٔیَس یور، بہٕ گٔیَس ہور۔ اچھا، تُہۍ کُن لُکَن میلوٕ یا واتن یَہَن کُن وٕچھِو تۄہہِ؟ یا کۭتیاہَن وٕچھنو تۄہہِ کُن اَسوٕنہِ ہٕنٛزِ؟ شاید اوسوٕ تۄہہِ نِش سٮ۪ٹھاہ زیادٕ سامان بٔرِتھ ٹھیلہٕ۔ تہٕ کانٛہہ بُزرگ زنان تہِ ٲس فقط زٕ چیٖز ہٮ۪تھ، تہٕ تس اوس یہِ خیال زِ أسۍ دِم پانس برٛونٛہہ نیرنہٕ۔ مگر نہ، تُہۍ ٲسوٕ زیادٕ جلدی منٛز، مےٚ چھُ باسان، تُہۍ ٲسوٕ زیادٕ جلدی منٛز تَمہِ ساتہٕ۔ خۄداے ٹوٗٹھ نو، تۄہہِ نِش چھُ پنُن بمپر سٹیکر تہٕ کراس چھُو نٲلۍ۔ تُہنٛز ٹی شرٹ پٮ۪ٹھ چھِ گاڑِ ہٕنٛز شکل، یۄس زن جویس مایر سٕنٛدِ جلسس منٛز ٲس مٔلۍ اننہٕ آمٕژ۔ تُہۍ سٲری چھِو زانان زِ بہٕ چھَس پوٚز وَنان۔ وٕچھِو، یہِ سورُے چھُ مےٚ پننہِ زندگی نِش ہیوٚچھمُت، دوٚیمِس کٲنٛسہِ نِش مثال چھَنہٕ دِوان۔ عیسیٰ ہَس اوس نہٕ کانٛہہ حرجہٕ یوٚدوَے تَس کانٛہہ روکہِ ہے۔ ؤلِو وٕچھو میتھیو 8۔ عیسیٰ سٕنٛز زندگی ہُنٛد اکھ دۄہ، ییٚلہِ سُہ ہُمہِ پہاڑٕ پٮ۪ٹھ ووٚتھ بۄن۔ مہربٲنی کٔرِتھ دِیِو توجہ زِ پہاڑٕ پٮ۪ٹھ اوس خۄدایَس سۭتۍ وقت گُزارُن۔ زِ تہِ کرنہٕ برٛونٛہہ اوس نہٕ سُہ بۄن وسان، خۄدایَس سۭتۍ گُزٲرِو وقت تہٕ ہور یور مہٕ گٔژھِو۔ لوٗکھ ہجوٗما آو، درٛاو تس سۭتۍ سۭتۍ تہٕ آو تس سۭتۍ سۭتۍ تہٕ وٕچھِو، اکھ میٚنٛدۍ لدن کوٚر تس سجدٕ تہٕ ووٚننس، "خۄداے، ژٕ چھُ یژھکھ، تہٕ ہٮ۪ککھ مےٚ پاک بنٲوِتھ۔" عیسیٰ ہن پھیُر تس پنُن اتھٕ تہٕ ووٚننس، "بہٕ چھُس یژھان ژٕ بنکھ پاک۔" بہٕ چھَس یژھان زِ تُہۍ سٲری کٔڑِو اتھٕ برٛونٛہہ کُن، ؤنِو، "بہٕ چھُس یژھان۔" بہٕ چھَس یژھان تُہۍ ؤنِو اتھٕ کٔڑِتھ، "بہٕ چھُس یژھان۔" تۄہہِ وٕچھوکھ یِم۔ خۄداے، وۄنۍ ہیٚکِو نہٕ بٔچِتھ تُہۍ۔ خۄدایَن وٕچھنو تۄہہِ، تَس نِش چھُ تیُتھ اکھ کیمرا یُس تۄہہِ تَس نِش چھُ پٔزۍ پٲٹھۍ اکھ کیمرا یُس تۄہہِ ٹریفک سگنل پٮ۪ٹھ وٕچھان چھُو ہمیشہٕ۔ وٕچھِو، تٔمۍ یوت چھُ لگومُت چرچس منٛز، تَس نِش چھُ پرٛٮ۪تھ ساتہٕ یہِ وَنان وَنان تُہُنٛد تصویر، بہٕ چھُس پانہٕ پُشران پَنُن پان۔ بہٕ چھُس حٲضِر، خۄداے میون استعمال کر، استعمال کر، استعمال کر، میون خۄداے میون استعمال کر۔ سُہ چھُو تۄہہِ فوٹو تُلان یِتھ کٔنۍ۔ آمیٖن، سسٹر جویس، یہِ چھُ صحیح۔ لول چھُ اَسہِ ساروی خٲطرٕ اہم۔ تَس نِش چھِ سارنٕے ہٕنٛدۍ تصویٖر۔ عیسیٰ ہن ووٚن تَس، پانہٕ ہاو زِ پادرس تہٕ نیاز یہِ موسیٰ ہس کرنہٕ خٲطرٕ ووٚنمُت اوس، تہٕ سُہ کٔرۍ زِ یُتھ زن تِہنٛدِ خٲطرٕ سُہ گوٲہی بنہِ۔ آیت 5، تہٕ ییٚلہِ سُہ کفرنحوم ووت، تہٕ أکۍ صوبے دارن کٔر تَس نِش نِظر زِ میون نوکر چھُ سخت تکلیف تہٕ معذور تہٕ پریشان۔ عیسیٰ ہن ووٚننس، بہٕ کرن سُہ ٹھیٖک، بہٕ چھَس زانان زِ اَس منٛز کیٛاہ آسہِ ہے عام پٲٹھۍ ووٚنمُت، آ، پتہ چھُ۔ از ترٛاوَتھ بہٕ دُعایہِ ہٕنٛدِس فہرستس منٛز ژٕ۔ از بہٕ یَس، تِکیٛازِ دُپہرس گژھٕ بہٕ یہِ ترٛٲوِتھ شہر۔ آیت 14، 16، تہٕ عیسیٰ ہن وُچھ پطرس سٕنٛدِس گرس منٛز یِتھ پننہِ أچھِ تھٲوِتھ کھُلہٕ تہٕ وُچھِن أنٛدۍ پٔکۍ کیٛاہ چھُ سپدان۔ تٔمۍ سٕنٛز ہش وُچھِن تپس منٛز مُبتلا۔ تٔمۍ لوٚگ تس اتھٕ تہٕ تپھ گوٚو ؤسِتھ۔ سۄ لٔج تس سٕنٛز خدمت کرنہِ۔ خۄفتنس أنۍ تٔمۍ تس نِش واریاہ لوٗکھ، تِمن منٛز ٲسۍ تِتھۍ یِمن پٮ۪ٹھ بدروحن ہُنٛد اثر اوس۔ تٔمۍ کٔڑۍ تِتھۍ لوٗکھ پننہِ لفظہٕ سۭتۍ تہٕ سٲری بٮ۪مار کٔرِن ٹھیٖک۔ تہٕ سُہ روٗد پھِرِ پھِرِ یہِ کران، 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 کران۔ پٔزۍ پٲٹھۍ وَنو وۄنۍ بہٕ تۄہہِ، عیسیٰ ہس اوس نہٕ کانٛہہ حرجہٕ ٹوکنہٕ سۭتۍ سپدان۔ اَسہِ چھُ پنُن زوٚن دیُن تہٕ تتھ کُن أسۍ زانان چھِ خۄدایَن چھِ أسۍ تَمہِ خٲطرٕ بُلٲومٕتۍ تہٕ اَسہِ چھُنہٕ لوٗکن موقعہٕ دیُن وَتہِ ڈالنُک، مگر اَسہِ چھُ خۄداے سٕنٛدِ خٲطرٕ حٲضِر روزُن۔ مہربٲنی کٔرِتھ مہ سمجھِو یہِ غلط، میٲنۍ کِنۍ چھِ أسۍ کُنہِ لٹہِ چرچس منٛز زیادٕ سٮ۪ٹھاہ اہمیت دِوان تِژھ عمارژ ہٕنٛز شکلہِ منٛز ییٚتہِ أسۍ خۄدایَس سۭتۍ وقت گُزاران چھِ۔ پزر چھُ یہِ، أسۍ چھِ چرچ تہٕ أسۍ چھِ یوٚت گژھو، اَسہِ پَزِ زِندگی زُوٕنۍ یِژھٕے۔ پٔزۍ پٲٹھۍ، اَسہِ چھِ بس یہِ ضروٗرت زِ لوٗکھ گژھن نٮ۪بر تہٕ یوٚت تہِ گژھن مسیحی زِندگی گُزارٕنۍ۔ کیٛاہ تُہۍ چھِو یہِ زانان زِ یَتھ کمرس منٛز بِہِتھ لوٗکھ کۭتیاہ لوٗکن ہُنٛد مدد کٔرِتھ ہٮ۪کن؟ پٔزۍ پٲٹھۍ، ہے خۄداے، یہِ کوٗتاہ غٲر معموٗلی چھُ۔ یوٚدوَے تُہۍ پننہِ زِندگی پٮ۪ٹھ مہربٲنی کٔرِتھ مہ کٔرِو پریشان ہدایت، تہٕ مےٚ چھِ وۄمید زِ أزِچ تعلیٖم دی تۄہہِ حوصلہٕ، ہدایت تہٕ ہٹاونہٕ خٲطرٕ، تہٕ پنٕنۍ پان تھٲیِو خۄدایَس آیتن، چاہے سُہ تۄہہِ اَتھِ کینٛہہ تہِ کرنٲوتن۔ یاد تھٲیِو، ییٚمہِ زِندگی چھِ ناکارگی پانے دوٗر سپدان۔ مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ أسۍ یَتھ کُن تہِ زوٚن دِمو، تہِ چھُ سانہِ زِندگی منٛز بڑان گژھان۔ یوٚدوَے أسۍ زوٚن دِمو لوٗکن سۭتۍ لول برنہٕ خٲطرٕ، دوٚیمٮ۪ن خٲطرٕ کینٛہہ کرنہٕ خٲطرٕ، تۄہہِ وٕچھِو، تُہۍ یوٗت بٲیِو، تیوٗت لوٗنِو، تیوٗت گژھِوٕ تۄہہِ خۄش سٮ۪ٹھاہ، یوٗتاہ تُہۍ لوٗکن مدد کٔرِو ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔